ترٛاوَتھ نہٕ بہٕ یَلہٕ کینٛہہ، تیٖتِس کالَس دِمَے نہٕ بہٕ یور اَژنہٕ کینٛہہ۔ نیرٕ سا ییٚمہِ آنٛگنہٕ منٛز نٮ۪بر۔ ییٖتِس کالَس نہٕ یہِ نیٚچوٗ مےٚ پونٛسہٕ اَنی، پونٛسہٕ حِساب مۄکلایہِ، تیٖتِس کالَس دِمَے نہٕ بہٕ یور اَژنہٕ کینٛہہ۔ نہ چٲنِس نیٚچوِس۔ واے میٛانہِ خۄدا، یَتھ گَرَس منٛز اوسُم سکوٗن لگان تیٚلہِ، ییٚلہِ پَنُن اولاد اوسُم ییٚتہِ۔ وٕنکٮ۪س چھُ یہِ مکان کھٮ۪نہِ یِوان اورٕ۔ مےٚ چھُ باسان، یِتھ کٔنۍ نہٕ مےٚ چھُ سکوٗن، یِتھ کٔنۍ چھُنہٕ یَتھ مکانَس تہِ وٕنکٮ۪س۔ میٛانہِ خۄدایا، خبر کَتہِ چھُ میون اولاد؟ چھُنہ صلاح بہٕ دِمہٕ أنٛدرٕ کَنہِ نظر۔ بہٕ وٕچھِ یِم بانہٕ پیٖنٛتۍ ہٮ۪مہٕ أتھۍ۔ واے میٛانہِ خۄدایا، یَتھ ہے قُلُف چھُ۔ یَتھ کٔمۍ کوٚرمُت چھُ یہِ قُلُف؟ مےٚ مکان چھُ آبادَس منٛز۔ مےٚ کیٛاہ گاسہٕ چرایہِ منٛز اوسا؟ مےٚ آو مکانَس قُلُف کرنہٕ۔ مگر مےٚ باسان، یہِ ما کوٚر خۄجہِ صٲبَن۔ بہٕ اوسُس تٕہٕنٛدِ گرِ۔ تٔمۍ ما دوٚپ، "وَلہٕ وۄنۍ، تٔتھۍ چھِ، ییٚتہِ تھاوَس قُلُف۔" مگر خۄجہِ صٲبَے مےٚ تیٚلہِ وَنہِ ہاو، اگر سُہ قُلُف تھایہِ ہاو ییٚتہِ پانہٕ۔ یہِ کٔمۍ کوٚرمُت یہِ قُلُف؟ او، ییٚتہِ چھُ آز کُس تام آمُت، کیٛاہ سا کَرنہِ یور آمُت چھُ؟ کیٛاہ سا کَرنہِ یور آمُت؟ گَرٕ اوسُن یِوان، پَتہٕ چھُنہٕ بُتھُے ہاوان کُنہِ۔ کُس حظ قرض؟ کیُتھ حظ؟ مےٚ کر حظ نیوٗ قرض تۄہہِ نِش؟ ژٕ کیٛاہ مےٚ وَنان کُس قرض؟ نیٚچوِس ژےٚ نی نا اوترٕ رۄپیَس 50,000، نہٕ پٔتمہِ دۄن دۄہَن منٛز واپَس پَتہٕ نہٕ کِہیٖنۍ۔ حظ، کُس حظ قرض؟ مےٚ ووٚن یا ژےٚ، ژٕ دِ میٛٲنِس اولادَس قرض۔ ژٕ کیٛاہ وَنان کُس حظ قرض؟ ژےٚ چھُے نیٚچوٗ ترٛوومُت یَلہٕ زار گِنٛدنہٕ خٲطرٕ، تٔمۍ نی رۄپیَس 50,000، دوٚپُن بہٕ دِمَے دۄن دۄہَن منٛز واپَس، پَتہٕ دِتِن نہٕ کِہیٖنۍ۔ آز گٔے مےٚ زٕ رٮ۪تھ کَران تٔمِس فون۔ سُہ گوٚو تۄہہِ مے جلدی پھٹو پھٹ اَنُن نیٚچوٗ تہٕ مےٚ مۄکلاو حِساب۔ یہِ قُلُف چھُ حظ تۄہی کوٚرمُت؟ پَتہٕ چھِ حظ یی شُبہ؟ یہِ قُلُف چھُ مے کوٚرمُت، ییٖتِس کالَس نہٕ نیٚچوٗ تٔمۍ پونٛسہٕ دِیہِ، پونٛسہٕ مےٚ مۄکلٲوِتھ، تیٖتِس کالَس ترٛاوَتھ نہٕ بہٕ یَلہٕ کینٛہہ، تیٖتِس کالَس دِمَے نہٕ بہٕ یور اَژنہٕ کینٛہہ۔ نیرٕ سا ییٚمہِ آنٛگنہٕ منٛز نٮ۪بر۔ ییٖتِس کالَس نہٕ یہِ نیٚچوٗ مےٚ پونٛسہٕ اَنی، پونٛسہٕ حِساب مۄکلایہِ، تیٖتِس کالَس دِمَے نہٕ بہٕ یور اَژنہٕ کینٛہہ۔ نہ چٲنِس نیٚچوِس تہٕ نہ کینٛہہ۔ نیر خۄدایَس حوالہٕ۔ نیر، بہٕ ترٛاوَے نہٕ مکانَس قُلُف یَلہٕ کینٛہہ۔ تھووُتھ خۄداے للوُن تقدیٖر میانہِ باپتھ۔ تھووُتھ خۄداے للوُن تقدیٖر میانہِ باپتھ۔ واے میانہِ خۄداے، یِہوٚے مکان رژھ اکھ ٲسٕم مُمرِ واجیوم پننِس پانس مٕژلہٕ، مگر أمِس اولادس تھایوم بنٲیِتھ۔ مےٚ دوٚپ، پگاہ گژھِ بالِنٛگ، أمِس پٮ۪ٹھ گوٚژھ نہٕ کانٛہہ پرٛٮ۪شر واتُن، یہِ گوٚژھُم اصل پٲٹھۍ روزُن۔ اَمہِ اولادن چھُم یہِ مکان ہٲن تہِ کھیٛانٲومٕژ زارس منٛز۔ واے میانہِ خۄداے، وۄنۍ کوٚت گژھٕ؟ چھُنہ صلاح بہٕ گژھٕ خۄجہِ صٲبنٕے، نتہٕ چھُ مےٚ کُنہِ جایہِ سڑکہِ پٮ۪ٹھ مَرُن۔ پانہ چھُنہ صلاح بہٕ منٛگہٕ أمِس خۄجہِ صٲبَس رۄپیَس 50,000، مگر ییٚتہِ چھُس بہٕ خۄجہِ صٲبنہِ کھٮ۪وان چٮ۪وان۔ مےٚ چھُنہٕ باسان خۄجہِ صٲب دِیہِ رۄپیَس 50,000۔ مےٚ باسان بہٕ گژھٕ ہسپتالَس پٮ۪ٹھ، بہٕ ژھٕنہٕ بکوٹ کٕنِتھ، یہِ مکان رژھ ترٛاوناو یَلہٕ۔ یہِ عیال کوٚت گژھٮ۪م، پَنُن پان کوٚت گژھٮ۪م پَتہٕ، اگر اَمہِ نِش تہِ گوٚوُس۔ واے خۄداے، خبر کر واتہٕ اَتھ ہسپتالَس نِش۔ یوٗت ٹایم گوٚوُس، یوٗت ٹایم گوٚوُم پکان۔ زن چھےٚ میانہِ قٕسمت یہِ سڑک تہِ زیٹھان۔ ژۄپٲرۍ وٕچھُم مُصیٖبتٕے یوت۔ واتہٕ ہا جلدی پہن۔ ووتُس ہسپتالس نِش۔ ڈاکٹر تہِ آسن آمٕتۍ۔ چھِنہ صلاح گۄڈٕ یِم بہٕ اورَے۔ اوے میانہِ خۄدایا۔ زٕ ترٛےٚ دۄہ گٔے مےٚ یور یِنسٕے، بہٕ اوسُس بٮ۪مار، ییٚتہِ چھُکھ پھکھ تُلمُت۔ ژٕ وٕچھ کیٛاہ چھُکھ ییٚتہِ کوٚرمُت۔ ہیلو، میں ریسٹورنٹ پہنچا ہوں۔ او، کیا کر رہا ہے ادھر؟ سر۔ कैसे बैठा है? हैं? ये बाप का घर नहीं है यहाँ, रेस्टोरेंट है मेरा। ये कैसे बैठा है इधर? काम पे क्या नहीं आया? सर, बीमार था। कौन सा बीमार था यार? सर, मैंने आपको कॉल भी किया था, मैं नहीं आऊँगा, आपने नहीं उठाया, मैं क्या करूँ? कहाँ फोन किया आपने मुझे? मैंने दो फोन किया आपको। पता है कितना नुकसान है मुझे यहाँ? तेरा 30,000 तनख्वाह लेता है, हैं? किस बात का लेता है? सर, मैं तो काम करता हूँ ना। फोकट के 30,000 रुपये लेता है? सर, बीमार था। कौन सा बीमार था? क्या जबान जो लड़ा रहा है, जबान कर रहा है और बकवास कर रहा है। चल निकल, दफा यहाँ से। सर, एक बार मौका दो सर। नहीं सर, मेरे रेस्टोरेंट में नहीं आना है, दफा यहाँ से, नेर दफा। कसमी नहीं है तुम्हारा ये। ये बकवास कर रहा है, खाली पीली पैसे ले रहा है, ये तनख्वाह फोकट के। नेर। हेलो। واے میانہِ خۄدایا، وٕچھ کِتھ کٔنۍ ژھُنُس بہٕ أمۍ کٔڑِتھ۔ بہٕ اوسُس یہِ پَنُن ہوٹل سَمجھان، مگر أمِس روٗد نہٕ أچھَن منٛز گاش کِہیٖنۍ۔ پَنٕنۍ 30,000 رۄپیہِ تہِ کھیٚیہِ۔ اَہنا، اگر بہٕ گَرے آسہٕ ہا تٔمِس مٲلِس نِش، دۄہَس زینہٕ ہا 400، 300، سُے اوسُم کٲفی۔ وۄنۍ تَرٕ ہا گَرٕ، مگر کِرایَس موٗجوٗب چھِنہٕ پونٛسہٕ کِہیٖنۍ۔ میٛانہِ خۄدایا، وۄنۍ کیٛاہ کَرٕ؟ پٔزۍ پٲٹھۍ چھُ پرٛانیو ووٚنمُت، گَرٕ وَندٕ ہے گَرٕ ساسا، بَرٕ نیرٕ ہے نہٕ زانٛہہ۔ ژٔٹِتھ یِمہٕ ہا کوہ ساسا، ژےٚ ہیوٗ خاصا وٕچھُم نہٕ کانٛہہ۔ میٛانہِ خۄدایا، وۄنۍ کَر پَننُے چارٕ، وۄنۍ گژھَے بہٕ گَرَے۔ واے میٛانہِ خۄدایا، سُہ رزاق اکھ اوس آسان ییٚتہِ، توتہِ اوس یِم کامہِ زٕ ژور کران۔ دَپان بہٕ گژھَے گرٕ۔ اکھ وقتا گوٚو مےٚ تٔمِس وٕچھنَسٕے، تورٕ تہِ آوٕے نہٕ واپس۔ کیٛاہ پتہ تٔمۍ نیٚچوۍ ما نیوٗ پانَس سۭتۍ۔ میٛانہِ خۄدایا، ییٚتہِ سُہ آسہِ، وارٕ واتہِ تھٲیزٮ۪ن، سُہ اوسُے اَصٕل اِنسان۔ تَنہٕ پٮ۪ٹھ بدلو مےٚ سورُے، سُہ تہِ آسہِ بدلیومُت۔ وَنہ، بہٕ نیرٕ آنٛگنَس کُن دِوٕ چکرا۔ اکھ تہٕ اکھ گٔے ژور۔ اکھ اکھ گٔے ترٛےٚ۔ ہے، ژٕ اوسُکھ نا سا خۄجہِ صٲبُن پٔتمہِ لٹہِ یور۔ ہے، ژےٚ کیٛاہ سا گوٚمُت؟ ہے، کر سا أمِس تھپھ، ہے۔ سُہ اوسُے نا خۄجَن پٔتمہِ لٹہِ مےٚ نِش۔ أمِس کیٛاہ پرٛابلِم ٲس گٔمٕژ؟ کیٛاہ تام ختم گوٚمُت آز گولہِ ہِنٛز سنٛگتر زٕ ترٛےٚ، پریشٲنی کران بٔڑ۔ وۄنۍ کیٛاہ کرو، پانہ اژ أنٛدرٕے۔